السلام علیکم ورحمۃ اللہ وبرکاتہ جناب بہت ونکس اک اپیل اخ کر بہت بوڑ دہ انشاء اللہ تھی ہر کنس پتہ کہ ساری کریں خوشی سان عید حس تو مگر ونکین چھو تھی یتنس بہت تھی وچان کہ بہت ونکس کوکر ناگس مجھے زن سنم براری ماگم تو یہ گیاو اہس شتوہ مارچ اکس یم زن اہس تر فیملی ٹور فیملی یت گرس من بچ بسان تو تھی بخوبی سان ویڈیو کہ دودی مکان دودی مکان تو ونکس فیملی ستھ آئی یوت آلریڈی نظر دن ون کہ ہاون یعنی کہ اس ویڈیو امی مدا مقصد ساری کریں انشاء اللہ پگہ بنائیں ساری عید ساری کریں بوڑ دہ اصل پاٹھ مگر فیملی یت مکانس مجھے بالکل اسو تک خستہ وچان یہ دود وترہ تر فیملی ٹور فیملی یت ونکس یت مزہ تو مگر اس گزارش ونکس تک ساری بائن کران سارے بائن کران کہ اگر کس تک مدد آس ونکس کرن سہ کرو یت یور بالکل آمت کہیں پنو ہمسایو بغیر تو یہاں پتہ تمول دیتمت بالکل گھر درمت کہیں یہ ویڈیو وچو تھی بخوبی سان ساری بھائی مگر اس گزارش کران اس کیا ونکس یت فیملی ست تو یہ ہوں تھی ہر کنہیں اگلے وچت کہ ان کا مدد ضرورت یہ مکانس بسان ونکس کچھ کہیں مکان سہ کہ یتس ساری فیملی بچان یہ بچہ بچان تو اس لیے چھس بہت گزارش تھی کران کہ کل کچھ عید ان واجی تھی یوتا یسو تھی کرو سپورٹ تھی کرو سپورٹ تو تھی یوتا یسو گھن پن مکان نو بناون گھن اصل پہ کریں کچھ ہر کس اس کوشر قوم ان شاء اللہ الرحمان یہ باغرت قوم اصل پہ کر ہر کس مگر مگر یت فیملی آئی نظر دن دس یت حال و حوال ونکس نظر ایز اے پنہ این جی او تھرو اس نش آمت کہ ونس تک کسی ویڈیو یتس بنوت کی تو ان باضابطہ پہ پرمیشن تاضابطہ پہ ونمت کہ اس بناو اس بنو اس ایڈمنسٹریشن دتمت تو ویسے ان شاء اللہ یتس کوکر ناگ نزدیک تو یتس تھی کرو یتس کم برادر فیملیز زن ونکس مسل یہند بچہ اسو تھی وچان کہ دراؤ نا پلو زن لگت بچارن دراؤ نا ام بغیر کہیں لگت سی یوتن تو باقی ہاؤ تھی کہ یہ بان تمہیں دمت ہر کم پلو چاہے تمول چاہے کھانا تہ چیز اس یہ تو سہ ہوں تھی بخوبی سان یتس وچو یہ ہر کس اکس کوکر ناگس من پتہ تو ونو تھی کہ کیا مسل گو اس نت پہ شتوہ ستوہ درمیان من رات سن ڈائی بج شنگہ ات مول درو ڈائی بج ام دس نظر یت پٹمس پورس توتہ نار لوگمت تو اس لیے تہد شکر گزار یتس آئیو تھی مثال اس ہیلپ کرنے خاطر تو اس لیے اس نسا عوامس ون گزارش کران کہ عوام کرین اس مدد تاکہ اس تہ کرو عید اس تہ بناو مکان اس نس بسنس مت کہین تہ بالکل نس یہ مکان اس مکلو یت مز اس مکلو تو عوامس تہ گزارش کران اس کرین بھرپور مدد کہ اس تہ مناو عید یت نسا آو کہین تہ بغیر یہ ہمسائے اس تمے آئے تمو دیت اور یور پلو ولو کی نقدی دتھ تمو کور مدد باقی نسا گو نا اس مدد کہین تہ ون عوامس تا اس لیے اس اپیل کران اس عوامس ونان کہ اس کرین سا مدد اس کارو یہ مکان تہ تو مناو عید تہ تومول وومول سوری کیٚنٛہہ دوس اَسہِ چھُنہٕ حظ چھُ کِہیٖنۍ اَسہِ روٗز نہٕ حظ کِہیٖنۍ اَسہِ کیٛاہ کَرن چھُنہٕ کِہیٖنۍ تہِ نہٕ حظ تِم تہِ نہٕ کَرن بوٚڑ تۄہہِ عیٖز کَرن اَتہِ کیٛاہ بوٚڑ گژھان اَسہِ چھُنہٕ کِہیٖنۍ کھٮ۪نَس سُم چھُنہٕ کِہیٖنۍ نہ چھُ کھٮ۪نَس سُم نہ پَلو لاگنَس سُم اَسہِ دِژے ہمسایَن پَلو وَلو تہِ اَسہِ چھُنہٕ کِہیٖنۍ روٗد نہٕ اَسہِ روٗد نہٕ کِہیٖنۍ اَتہِ نہ کھٮ۪نَس سُم نہ بَچَن نہ کِہیٖنۍ عیٖز مَناوو أسۍ کِتھ کٔنۍ مَناوو یہِ خوشی بَناوو کیٛاہ کَرو اَسہِ نہ حظ روٗز پَلو تہِ کِہیٖنۍ نہٕ نہ کھٮ۪نَس سُم اَسہِ کٔرِو مَدد اَسہِ چھُنہٕ کِہیٖنۍ روٗز نہٕ اَسہِ نہ کھٮ۪نَس سُم نہ کینٛہہ خۄدایا اَسہِ کٔرِو مَدد جِناب بہٕ یِہے گُزٲرِش کران کہِ پَنُن یُس اَسہِ اِنشاء اللہ الرحمٰن پَنُن قوم چھُ تہٕ بہٕ چھُس فاینلی یژھان تُہۍ وَنُن کہِ وٕنکیٚس یِم بَچہِ چھِ کیازِ لٔکٕٹۍ بَچہِ کیازِ أسۍ چھِ یِمن سۭتۍ وٕنکیٚس بِہِتھ أسۍ چھِ یژھان تُہۍ گٔژھِو کَنٹِنیو یِنۍ اَسہِ نِش تہٕ یُس زَن یِمن مدد چھُ وٕنکیٚس ضوٚرتھ مدد کٔرِو تُہۍ یِمن بَچن ہُنٛد گژھِوٕ تۄہہِ آر یُن حظ یِم تہِ کَرن عیٖد کیازِ یِمن چھُ وٕنکیٚس یِمن پَلو تہِ چھِ لٲگِتھ حظ یِتُے چھُ یِمن درٛومُت حظ تَمہِ ساتہٕ چھُ یِمن یِتُے درٛومُت باقٕے چھُنہٕ یِمن وٕنکیٚس کِہیٖنۍ تہٕ اس لیے چھُس بہٕ یژھان پَنٕنِس یُس تہِ جموں کشمیٖرُک اَسہِ عوام چھُ یِم گژھن بھرپوٗر سان مدد کَرٕنۍ کیازِ عیٖز چھُ کُل بِل وٕنکیٚس ترٛےٚ دۄہ حظ ترٛیمہِ دۄہ چھِ اِنشاء اللہ عیٖد أسۍ چھِ یژھان کہِ وٕنکیٚس کٔرِو تُہۍ مدد تہٕ تُہۍ یژھِو تُہۍ یوٗتاہ مدد یژھِو کرُن تیوٗت کٔرِو تُہۍ
تہٕ مگر یُس زَن یہِ ویٖڈیو چھُ یہِ تہِ پَکنٲیِو تُہۍ برونٛٹھ کیٛازِ یِمَن یۄس مکان بَناوَن أسۍ ہاوو تۄہہِ بیٚیہِ تہِ یِہُنٛد ویٖڈیو یِمَن چھُنہٕ بِلکُل ٹوٹلی درٛومُت کِہیٖنۍ حظ اَسہِ چھُ ہر ساتہٕ اَسہِ وٕچھ کۭتیٛاہ مکان تہِ دِتۍ بَنٲیِتھ اگر کٲنٛسہِ خۄدا دِیِن نجات سَتووت اوس آسان تہٕ تٔمِس تہِ ٲسۍ أسۍ مَدَد کَران یا کانٛہہ اگر اِنسِڈٮ۪نٛٹ اوس یِتھَے کٔنۍ گژھان مگر یۄس یہِ فیملی چھِ وٕنکٮ۪س یِم چھِ ژور فیملی حظ یِم چھِ وٕنکٮ۪س محتاج یِم چھِ وٕنکٮ۪س عیٖز خٲطرٕ یِمو چھُ ہمسایَن کوٚرمُت مَدَد کہِ توٚمُل ووٚمُل دیُتمُت تہٕ تِہُنٛد چھُ یِم شُکرِیا کَران مگر اِنشاء اللہ رحمٰن یِم چھِ پنٛنِس قومَس پنٛنِس عوامَس پنٛنِس جموں کشمیٖر کٮ۪ن لُکَن گُزٲرِش کَران کہِ یوٗت نہٕ تیوٗت کٔرِو یِمَن مَدَد تہٕ سُہ کٔرِو یِمَن تہٕ وۄنۍ گوٚو سانہِ طرفہٕ یُس اَسہِ اٮ۪ن جی او چھُ پَنُن کھُلومُت کۄکَر ناگَس منٛز دَ ہوپ فُل ہاٹٕز فاوُنڈیشَن تہٕ تَمہِ طرفہٕ کَرو أسۍ وٕنکٮ۪س تھوڑا بہت یِمَن یہِ چَک اَکھ یہِ حظ یہِ وٕنکٮ۪س مَدَد تہٕ مگر یہِ چھُ لۄکُٹ مۄکُٹ مَدَد اِنشاء اللہ رحمٰن یُس تۄہہِ بایو سٲنِس اٮ۪ن جی اوس مَدَد کوٚرمُت یہِ دِمو أسۍ یِمَن کیٛازِ یِمَن بَچَن ہِنٛدۍ موٗجوٗب وٕنکٮ۪س یِم زَن یہِ کٲلکٮ۪تھ عیٖد چھِ تہٕ یہِ کَرو أسۍ یِمَن حظ حوالہٕ تہٕ یہِ چھُ تۄہہِ سانہِ طرفہٕ جِناب یہِ حظ یہِ چَک اَکھ یُس زَن اٮ۪ن جی او اَسہِ چھُ کۄکَر ناگَس منٛز پَنُن اِنشاء اللہ رحمٰن دَ جے کے ہوپ فُل ہاٹٕز یہِ چھُ تۄہہِ تَمہِ طرفہٕ وٕنکٮ۪س کیٛازِ تُہۍ تہِ چھُو اِنشاء اللہ کٲلکٮ۪تھ عیٖد حظ یہِ چھو تۄہہِ سانہِ طرفہٕ اِنشاء اللہ چَک حظ تۄہہِ تہٕ یِتھَے کٔنۍ یژھن اِنشاء اللہ سٲری بٲے مَدَد کَرُن تہٕ تُہۍ تہِ کٔرِو کیٛازِ أسۍ تہِ چھِ ہاوان یۄس أسۍ گرٛاوُنٛڈَس پٮ۪ٹھ چھِ کٲم کَران یہِ چھِ أسۍ دِوان تہٕ أسۍ تہِ آے تہٕ یُس سون اٮ۪ن جی او تہِ چھُ باقٕے تہِ ہیٚکِو تُہۍ اِنشاء اللہ رحمٰن یِمَن کٔرزیو تُہۍ وٕنکٮ۪س بھرپوٗر مَدَد یُس یِمَن ڈِسپٕلیس پٮ۪ٹھ اٮ۪کاوُنٛٹ چھُ دیُت اَتھ ویٖڈیوَس برونٛٹھ کَن تہٕ اَتھ یوٗت تُہۍ یژھِو تیوٗت کٔرزیو مَدَد تہٕ باقٕے چھُ اِنشاء اللہ سون اٮ۪ن جی او تہِ کَنٹِنیوٗ جٲری تہٕ أسۍ تہِ کَرو یِمنٕے جایَن مَدَد أسۍ تہِ آسو توٚتھَس واتان یِمَن اُمید چھِ اِنشاء اللہ رحمٰن رۄبَس پٮ۪ٹھ تہٕ پَتہٕ تِم سٲنِس اٮ۪ن جی اوَس پٮ۪ٹھ پَنٕنِس یَتھ ڈِسٹِرٛک اننت ناگَس منٛز یا کُنہِ تہِ جایہِ جموں کَشمیٖرَس منٛز تہٕ اِنشاء اللہ کَرو أسۍ یِتھَے کٲٹھۍ برونٛٹھ کُن تہِ مَدَد حظ تہٕ بِہِو رۄبُل کاینَتَس حوال مگر یوٗت نہٕ تیوٗت سَپوٹ کٔرزیو حظ تہٕ بِہِو رۄبُل کاینَتَس حوال اَسلامُ علیکُم.